یتھ لالس ییٚلہِ ژٕ رگڑ دِکھ نا، اتہِ نیرنے ترٛےٚ خواہش، اتہِ نیری آواز ترٛٮ۪ن خواہشن ہٕنٛز۔ تہٕ تِم ترٛےٚ خواہش چھے ژےٚ پتہٕ پوٗرٕ کرٕنۍ۔ السلام علیکم دوستو، مےٚ چھم زِ تُہۍ ٲسِو ٹھیٖک تہٕ تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ بیٚیہِ اَکہِ لٹہِ بیٛاکھ کہاوت، دلچسپ اکھ پرٛٲنۍ دٔلیٖل تۄہہِ برونٛٹھ کَنہِ شٲمِل کران۔ تہٕ اُمید چھم زِ تۄہہِ کھسِوٕ یہِ دٔلیٖل زبردست پسنٛد۔ تہٕ واقعہ سپدیو اَکہِ ساتہٕ، اکھ دورا اکھ اوس۔ دپان، دُنیاہس منٛز چھِ اِنسانو کھۄتہٕ زیادٕ جِنٕے۔ اگرے ییٖژاہ آبٲدی چھِ اِنسانن ہٕنٛز، اَمہِ کھۄتہٕ زیادٕ آبٲدی چھِ خبر کۭژاہ جِنن ہٕنٛز۔ تہٕ جِنن چھِ آسان عمر تقریباً 2500، 3000 ؤری تام۔ تہٕ اِنسانس کیٛاہ چھِ عمرٕے؟ اِنسان اگرے زیادٕ سے زیادٕ، زیادٕ سے زیادٕ زِندٕ روزِ 100 ؤری کرِ، پتہٕ کٔرۍتن 120 تہِ۔ تہٕ یِژٕے چھَس عمر۔ تہٕ واتو أسۍ اَتھ دٔلیٖلہِ پٮ۪ٹھ۔ اَکہِ ساتہٕ سپدے کٲمہ اکھ، تصرُف دارس یۄس خانٛدارِنۍ ٲس، تٔمِس اوس شِکمس منٛز بچہٕ تہٕ تٔمِس یُتھُے وقت ووت، وقت یُتھُے ووت، تٔمِس پھسیو یہِ بچہٕ اَتھ، یُس سۄ نان چھِ آسان، تٔمِس پھسیو أتھۍ کُن بچہٕ، وڈ آو أمِس بچس، یہِ پھسیو أتھۍ شِکمس منٛز أمِس۔ تہٕ یُس یہِ تصرُف دار، یہِ گوٚو سٮ۪ٹھاہ پریشان۔ أمۍ دوٚپ، دوٚپُن، بہٕ کرٕ تہٕ وۄنۍ کرٕ کیٛاہ؟ کیونکہ آس پاس اوس نہٕ اَتہِ کٕہٕنۍ تہِ تصرُف دار تہٕ کانٛہہ تہِ جِنہٕ بلاے ٲس نہٕ اَتہِ آس پاس۔ یہِ گژھِ ہا توٚت مدتس، یہِ وَنہِ ہا تِمن، ہے، یِتھ کٲٹھۍ ہسا گٔے دٔلیٖل، خانٛدارِنۍ گٔے بٮ۪مار، مےٚ یِیِو سا تہٕ مےٚ کٔرِو سا مدد، میٛٲنۍ خانٛدارِنۍ بچٲیہُن۔ اَتہِ أمِس ییٚلہِ یِہوٚے اوس پریشٲنی حال اوس تہٕ أمِس ووٚن أمۍ خانٛدارنہِ وۄنۍ، دوٚپنَس، یوٚتام بہٕ مَرٕ، ژٕ چھُکھ مےٚ بٕتھِ بٕتھِ وٕچھان، نیر اُکُن یُکُن کر کینٛہہ۔ دوٚپنَس، نہ، ییٚتہِ چھُنہٕ کانٛہہ تہِ سانہِ، کانٛہہ تہِ ییٚتہِ قومُک کانٛہہ یُس اَسہِ مدد کرِ ہا، یُس بچایہِ ہے ژےٚ۔ ژےٚ پھسیو یہِ بچہٕ، ژےٚ چھُے سٮ۪ٹھاہ عذاب۔ وۄنۍ کرو تہٕ کرو کیٛاہ؟ دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ گژھ تٔمِس بُجہِ نِش، یۄس اِنسان ذات چھِ، سۄ بٔڑ، ژٕ گژھ تٔمۍ سٕے نِش۔ دوٚپنَس، ژٕ چھَکھ پاگل گٔمٕژ؟ بہٕ کِتھ کٲٹھۍ اَنَن سۄ تُلِتھ؟ اَہنہِ، ژٕ وٕچھ، اِنسان کَتہِ ژانہٕ بہٕ یَتھ کٔدلَس تَل؟ یِم ٲسۍ کٔدلَس تَل بسان۔ بہٕ کِتھ کٲٹھۍ ہٮ۪کَن سُہ ژٲنِتھ یور؟ ژےٚ ما چھُے دٮ۪ماغ ڈلیومُت ولیومُت؟ سۄ ہا چھِ اِنسان ذُریات۔ مےٚ ہا چھِ پَے، سۄ چھِ ژھٕنمٕژ، تٔمِس چھِ نیٚچی ترٛےٚ، ترٛیٚیوَے ژھٕنمٕژ سۄ اَتہِ ترٛٲوتھٕے، پانہٕ چھِ گٔمٕتۍ خبر کوٚت، پانہٕ چھِ گٔمٕتۍ نٮ۪بر بسنہِ، پانہٕ چھُکھ بنٲومٕتۍ بدل مکان۔ تہٕ سۄ چھَکھ ژھٕنمٕژ أتی کُنۍ زٔنۍ ترٛٲیِتھ۔ دوٚپنَس، ہتو، ژےٚ کیٛاہ کری؟ ژٕ کر تٔمِس جادوٗ، ژٕ لاگ تٔمِس اِنسانٕے، تٔمِس نہ ترِ سمجھ کِہیٖنۍ تہِ، تٔمِس بُجہِ۔ تہٕ یۄس یہِ بُج، أمِس چھُ ناو سارہ۔ دوٚپنَس، ژٕ گٔے أمۍ سٕے سارہ آپَس نِش تہٕ ژٕ اَنُن یہِ پانَس سۭتۍ تُلِتھ، یہِ ہا کَرِ کینٛہہ نَتہٕ کینٛہہ علاج مےٚ۔ دوٚپنَس، ہَتَے وۄنۍ ییٚلہِ ژٕ مانان چھَکھ، وۄنۍ کَرٕ بہٕ وِرٕد پِرٕد تہٕ تٔمِس کَرٕ بہٕ کٲم، زَن چھُ ژےٚ اِنسانٕے۔ کینٛہہ نَے پَرواے۔ تہٕ ووٚتھ تہٕ درٛاو اَمہِ کٔدلہٕ منٛز نٮ۪بَر، أمۍ سٕے سارہ آپَس کُن، یۄس سٮ۪ٹھاہ ضعیٖف چھِ۔ تقریٖباً چھِ یہِ 90 ؤرِش۔ یہِ چھِ واریاہ بُزرگ، مگر وُنہِ چھِ دٔڑ، وُنہِ چھُس طاقت، اورٕ یورٕ چھُ پکان، مگر سمجھان تہِ چھَنہٕ تیوٗتاہ کِہیٖنۍ تہِ۔ مگر أمِس اوس اکھ طریٖقہٕ، یُس تہِ اَتھ گامَس منٛز کُنہِ جایہِ آسہِ ہا کٲنٛسہِ دود وود، یہِ ٲس یہِ نان وان ژَٹان، یِمَن لۄکٹٮ۪ن شُرٮ۪ن ٲس یہِ بچاوان۔ تہٕ أتھۍ غرضَس آو یہِ تصرُف دار وۄنۍ أمِس یہِ فریاد کرنہِ زِ دٮ۪و یہِ بچایہِ میٲنِس أمِس بچس تہٕ میٲنِس خانٛدارِ، میٲنۍ خانٛدارِنۍ تہِ بچہِ۔ مگر وِرد کٔرِتھ أتھۍ مقصدس آو یہِ اُکُن۔ تہٕ تقریٖباً چھُ شام ٹایم۔ یِمے یِم تِم وَندٕچہِ، وَندَس منٛز چھِ گژھان 6 بجہِ گاش، اَنہِ گٔٹۍ چھِ لگان 6 بجہِ۔ تہٕ نٮ۪برٕ چھِ یہِ کۄکَر پیوٚنٛوراے آسان اورٕ یورٕ۔ پَتہٕ آسِوٕ تۄہہِ پانہٕ تہِ وٕچھمُت، تِمَن کۄکرَن چھِ آسان یِم اورٕ یورٕ ژھانٛڈان، تہٕ یہِ ساراب تہِ درٛاے کۄکرَن ژھانٛڈنہِ اورٕ یورٕ۔ اَنہِ گٔٹۍ چھِ سٮ۪ٹھاہ لٔجمٕژ گژھنہِ۔ أمِس ساراپَس چھُ وۄنۍ اَکھ بِدعت، أمِس ٲسۍ واریاہ کۄکَر۔ أمِس اوس لَگان تھوڑا ٹایم یِمَن اَندَر ژاننَس۔ تہٕ یُس یہِ تصوُردار چھُ، یہِ چھُس دوٗری وٕچھان۔ أمۍ کٔر کٲم، أمۍ کوٚر وِرد، أمۍ تھوٚو اَکھ کۄکَر پوٚت کھٔٹِتھ۔ دوٚپُن، أمِس لَگہِ ٹایم، مےٚ یی أمِس موقعہٕ یی وَننَس زِ ژٕ یہِ مےٚ سۭتۍ، یِتھ کٲٹھۍ چھُ دٔلیٖل۔ اَنہِ گَٹہِ پرٛزنایہِ نہٕ مےٚ یہِ کِہیٖنۍ تہِ۔ تہٕ یۄس یہِ ساراب چھِ، یہِ چھِ اورٕ یورٕ نَژان، أمِس چھُنہٕ یہِ کۄکَر پوٚت یِوان أتھۍ کِہیٖنۍ تہِ۔ دوٚپُن، مےٚ باسان، سُہ کھیوٚو شالَن، وَنان چھِ یہِ ساراب یِتھَے کٲٹھۍ۔ سُہ آسہِ کھیوٚمُت ییٚمۍ شالَن، بٔلۍ چھَس بہٕ ژھانٛڈان۔ أتی پیوٚس خیال، دوٚپُن، نہ، سُہ چھُ تھوڑا تِفلَے پَہَن سُہ کۄکَر پوٚت۔ سُہ تہِ یی نہٕ شالَس، سُہ چھُ ووٚپھ دِوان دٲرِتھ۔ سُہ چھُ کٲشُر کۄکَر پوٚت، سُہ چھُ ییٚتہِ ژھٕنان ووٚپھ، سُہ چھُ گژھان خبر کَپٲرۍ اُڑِتھ۔ سُہ چھُ زَن گٲنٛٹہِ ہِنٛدۍ پٲٹھۍ وۄڑان۔ أمِس روٗد یِہوٚے دٮ۪ماغَس منٛز، یہِ لٔج بیٚیہِ ژھانٛڈنہِ۔ تہٕ یُتھُے اَنہِ گٔٹۍ ہِش گٔے، تہٕ یہِ چھِ پَکان، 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 تہٕ اورٕ آو تصوُردار وۄنۍ سیوٚدُے۔ تہٕ أمۍ کٔر أمِس سلام، السلام علیکم۔ ہَتَے ساراپا، کیٛاہ چھَکھ ژھانٛڈان؟ دوٚپنَس، تا گبرا، ییٚتٮ۪ن اوس یہِ کۄکَر پوٚت اَکھ، مےٚ باسان سُہ آو نیوٗمُت شالَن۔ دوٚپنَس، ہے، کۄکَر پیوٚنٛوراے ٲس گژھان، مگر ہوٗکھ چھُنہ کٔدٕل۔ دوٚپنَس، ہوٗکھ۔ دوٚپنَس، أتی ٲس گژھان کۄکَر پیوٚنٛوراے۔ دوٚپنَس، ہاو؟ دوٚپنَس۔ دوٚپنَس، تیٚلے اَنَن بہٕ۔ سۄ ؤژھ تہٕ گٔے۔ تصوُردارَن دوٚپُس، وَلَے بہٕ ہاوَے۔ تہٕ یہِ گوٚو تصوُردار أمِس ساراپَس سۭتۍ۔ تہٕ أمۍ کوٚر أمۍ تصوُردارَن جادوٗ، اَتھ کٔدلَس بَنووُن مکانَے ہیوٗ۔ ہُمِس ساراپَس چھُنہٕ کالچَن اَنہِ گَٹہِ منٛز سَمٕجھ تَران، یہِ کُس کٔدلہ چھُ۔ تٔمِس باسیو یہِ مکانہٕ ییٚلہِ اوٚتھَن وٲژ۔ أمۍ وُچھ کۄکَر پوٚت أتھی، یہِ اوس نا تصوُردارَن تھوٚومُت جادوٗ سۭتۍ کھٔٹِتھ۔ تہٕ أمۍ کٔر أمِس کۄکَر پوٚتِس تھَپھ، دوٚپنَس، ہَتو، شُکُر خۄدایَس کُن، سُہ ہاو، یہِ ہاو چھُ میونُے یہِ کۄکَر پوٚت۔ تہٕ أمۍ بوٗز وَدُن أنٛدرٕ کَنہِ، أمِس تصوُردارنہِ خانٛدارنہِ ہُنٛد۔ دوٚپُس، تہٕ ییٚتہِ کُس تام وَدُن ہیوٚن یَتھ مکانَس منٛز؟ أمِس ما چھِ پَتہ، یہِ ہا چھُ کٔدٕل۔ أمِس باسیو یہِ وِردٕ سۭتۍ زِ یہِ ہا چھُ مکان۔ دوٚپنَس، ہَتَے کیٛاہ وَنَے؟ یہِ آیہِ میٛٲنی خانٛدارِنۍ، أمِس یِتھ کٲٹھۍ خلٲصی ہُنٛد دود۔ أمِس حظ چھِ شِکمَس منٛز بَچہٕ۔ تہٕ وۄنۍ حظ چھِ أمِس بَچہٕ پھَسیومُت اَتھ نانہِ کُن۔ نان چھِ آسان، تۄہہِ آسیو پَیی، سۄ چھِ آسان سۄ رَز ہِش، بُتھِ آسان توٗنِس کُن جوٗڑِتھ أمِس بَچَس۔ دوٚپنَس، ہَتو، ژےٚ پیٚیا با بَلاے؟ اَہَن، ژٕ چھُکھ أمِس خانٛدار، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ ٲدۍ پٮ۪ٹھ؟ تہٕ پَکھ ژٕ مےٚ سۭتۍ، یہِ ہا بَچاوُن۔ أمِس باسیو یہِ مکانٕے، یہِ سیٚدے اَندَر یہِ ساراب۔ دوٚپنَس، تٔمۍ مٔہ ہےٚ گوٚبریو وَدُن۔ أمۍ تھوٚو أمِس پَردٕ پٮ۪ٹھ، أمۍ لوگ أمِس یہِ بَچہٕ پھِرُن۔ تہٕ ہُہ چھِ دِوان چیٖرِ ما آسمان کرٛٮ۪کہٕ یہِ تصوُردار سٕنٛز خانٛدارِنۍ۔ تہٕ یُس یہِ تصوُردار چھُ، یہِ چھُ أتھی پریشانٕے۔ یہِ دَپان، ژےٚ چھا پَتہ، بَچَس ما مارِ؟ گوٚو یِمَن دۄن کینٛہہ، بہٕ کیٛاہ کَرٕ؟ تہٕ أمۍ اَنے یہِ ساراب تیٚلی۔ تہٕ کٲم گٔے، یُتھُے وۄنۍ تھوڑا ٹایم ہیوٗ گوٚو، یہِ بَچہٕ درٛاو صحیح سلامت۔ یہِ بَچو ٹھیٖک پٲٹھۍ۔ تہٕ تصوُردارَن تُج وۄٹہٕ۔ اوہ ہو ہو، ساراب چھِ زبردست۔ أمِس گٔے سٮ۪ٹھاہ، سٮ۪ٹھاہ خوشی گٔے أمِس حٲصِل۔ تہٕ أمۍ خانٛدارنہِ ہووُس أچھو سۭتۍ، دوٚپنَس، أمِس گوٚو وۄنۍ سۭتۍ۔ یہِ چھُ کُنۍ زٔنۍ بِچٲر ہُتہِ، أمۍ وٕچھ زِ نہ سا تَتہِ چھُ سا کھٮ۪نا وٮ۪نا کینٛہہ۔ تِمن آو سٮ۪ٹھاہ أمۍ سُنٛد، مطلب کہِ سُہ مُصیٖبتہٕ وِزِ أمِس یُس بکار چھُ یِوان، سُہ چھُ سٮ۪ٹھاہ یاد روزان۔ تہٕ دوٚپنَس، ہَتَے، یَتھ کانٛگڑِ تھاوِ بہٕ نار رَژھا بٔرِتھ، چھُ وَنان أمِس تصوُف أمِس ساراتَس۔ تہٕ اَتھے تھاوِ بہٕ نار رَژھا بٔرِتھ، اَتھ حظ چھُ نار کَم پَہَم۔ دَپان، یہِ درٛاو نٮ۪بَر، أمۍ کوٚر اَتھ، بوٚرنَس نار، نارٕ کانٛگٕر تھٲونَس بٔرِتھ۔ دوٚپنَس، رَٹہِ صُبح پَتہٕ دٔنۍ زِ یہِ، ہے پوشہِ وۄنۍ صُبحن سَہَل نہٕ تۄہہِ۔ دوٚپنَس، ہَتو گوٚبرا، کینٛہہ نہ پَرواے، شُکُر خۄدایَس کُن، یہِ تہِ بَچے۔ وَلہٕ مےٚ وۄنۍ ہوٚتام سۭتۍ۔ تصوُف دار ووٚتھ گوٚو سۭتۍ ہوٚتام۔ تہٕ أمۍ کٔر کٲم وۄنۍ، یہِ گوٚوُس وۄنۍ برٛانٛدَس تٔمۍ سۭتۍ تہٕ مگر أمِس تصوُف دارَس چھُ پَتہٕے، یِتھ کٔنۍ شُرۍ اوس أنۍمُت ترٛٲیِتھ۔ دوٚپنَس، ہے، مےٚ باسان، اگر ژےٚ بَتہٕ پھوٚلہ تہِ تَتہِ کھیٚیَکھ، سُہ ہا گٔیے بہتر۔ دوٚپنَس، وَلہٕ کینٛہہ نہ پَرواے، مےٚ حظ چھُ بَتہٕ رٔنِتھ۔ تہٕ یہِ ووٚتھ تصوُف دار تہٕ آو وۄنۍ۔ چھِ عام یِتھَے کٔنۍ آو یہِ گَرٕ وۄنۍ تہٕ تِم گٔے سٮ۪ٹھاہ خۄش۔ یہِ بٔج سارا شۄنٛج وۄنۍ۔ صُبح پَتہٕ ییٚلہِ ٹایم وۄنۍ ووت، اَما یۄس یہِ ژٕنہِ کانٛگٕر چھِ، اَتھ منٛز بَنیو یِمَن لال۔ تہٕ یہِ سارا، یہِ چھِ بِچٲر تھوڑا، أمِس چھُ کَم پَہَم أتھۍ یِوان تہٕ یہِ چھِ اَتھ دٕنان۔ یہِ لال چھُنہٕ وَسان کِہیٖنۍ۔ یہِ دَپان، وۄنۍ یَتھ منٛز کیٛاہ یہِ بَلاے، یہِ چھُ چَمکان کیٛاہ تام، تہٕ أمۍ کوٚر یہِ نٮ۪بَر۔ اَتھ اوس تھوڑا یہِ سوٗر ہیوٗ لٲگِتھ، أمۍ دیُت اَتھ پھَش۔ تہٕ أمۍ یُتھُے پھَش دیُت، اَتہِ درٛاے آواز۔ دوٚپنَس، بٕجہِ موجی، وَنان چھُس یہِ لال، اَتہِ چھُنہ تصوُف دارَن وِرد تھوٚمُت کٔرِتھ۔ دوٚپنَس، ژٕ وَن مےٚ پنٛنہِ ترٛےٚ خَوٲہِش۔ ژےٚ دیُتُے یَتھ لالَس پھَش، ژٕ وَن مےٚ ترٛےٚ خَوٲہِش، بہٕ کَرَے ژےٚ تِم برابر۔ تہٕ أمۍ ووٚنُس یورٕ واپَس، دوٚپنَس، ہَتو، بہٕ کیٛاہ خَوٲہِش وَنَے؟ منٛگہٕ ہَے عُمر، چھَس وۄنۍ بٔڑٕ۔ تہٕ عُمرے کَرٕ تہٕ کیٛاہ کَرٕ؟ پَگاہ گژھٕ کمزور، بہٕ مَرٕ پَتہٕ یِتھَے کٲٹھۍ۔ اگر ژٕ زیٖٹھ عُمر تہِ دِیَن، بہٕ چھَس وۄنۍ کمزور گٔمٕژ، زِندٕ تہِ کَرٕ کیٛاہ؟ مےٚ کٔر واریاہ سٮ۪ٹھاہ عُمر۔ منٛگہٕ ہَے پونٛسہٕ، خرچایم کُس؟ پانہٕ کیٛاہ خرچاو؟ تہٕ بہٕ منٛگَے تہٕ منٛگَے کیٛاہ؟ دوٚپنَس، وۄنۍ کَرَے بہٕ کٲم، اَکھ چیٖز منٛگَے بہٕ۔ مےٚ چھی ترٛےٚ نیٚچی، تِمَن اَندٕ دٮ۪ماغ ہوش۔ تہٕ مگر اَکھ کَتھ وَنَے، اَکھ نیٚچوٗ گژھِ مےٚ سۭتۍ روزُن، اگر نہٕ ترٛٮ۪نوَے روزن، کیونکہِ ترٛٮ۪نوَے ہیٚکن نہٕ روٗزِتھ، تِمَن چھُ پَنٕنۍ عیال۔ اَکھ نیٚچوٗ تھاوتَن مےٚ سۭتۍ۔ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، یہِ خَوٲہِش کَرٕ پوٗرٕ۔ دوٚپنَس، مگر یِم ترٛےٚ نیٚچی یِم چھِ، یِم آزماوَکھ بہٕ گۄڈٕ۔ دوٚپنَس، کِتھ کٲٹھۍ آزماوَکھ؟ دوٚپنَس، سۄ ترٛاو ژٕ مےٚ پٮ۪ٹھ کٲم۔ پَتہٕ یُس ژٕ لال چھُکھ، ژٕ دِمہو بہٕ تٔمۍ سٕے پنٛنِس نیٚچوِس، یُس مےٚ باسہِ ٹھیٖک چھُ یِمَن۔ دَپان، یہِ سارٕ موج گٔے وۄنۍ، بیٚیہِ دۄہ گٔیا، دۄیہِ دۄہہِ گٔیا یِمَن نیٚچوٮ۪ن نِش۔ دَپان، اَتٮ۪ن اوسُس بوٚڑ، یُس زیُٹھ نیٚچوٗ اوسُس، یہِ بیٖٹھ تٔمۍ سٕے نِش۔ اَپٲرۍ درٛاے بیٛٲر اَکھ۔ دَپان، یُتھُے بیٛٲر اَکھ درٛاے، دوٚپنَس، نیٚچوٗ، یہِ کیٛاہ ہو؟ دوٚپنَس، تَے موجے، یہِ ہاے بیٛٲر۔ تہٕ بیٚیہِ ووٚنُس، دوٚپنَس، تو نیٚچوٗ، یہِ کیٛاہ ہو؟ دوٚپنَس، تَے یہِ ہا چھِ بیٛٲر۔ گوٚوُے کیٛاہ ژےٚ؟ ژےٚ چھُے تھوٚکمُت۔ أمۍ کھیٚیہِ کَتھا۔ دوٚپُن، نہ، أمِس دِمہٕ نہٕ بہٕ یہِ لال کِہیٖنۍ تہِ۔ تہٕ گٔے وۄنۍ بیٚیِس نیٚچوِس نِش، دوٚیمِس۔ اورٕ آو ہوٗن، أمۍ دوٚپمَس، "تو نیٚچویو، یہِ کیٛاہ آو اورٕ؟" تہٕ "ژےٚ ہا چھُ ہوٗن، ژےٚ کیٛاہ کَری؟" دوٚپنَس، "تہٕ یہِ کیٛاہ آو اورٕ؟" دوٚپنَس، "ژےٚ دوٚپمَے نا، یہِ ہا چھُ ہوٗن، ژےٚ کیٛاہ کَری؟" اوٚتام تہِ گوٚو ٹھیٖکٕے۔ أمۍ ووٚنُس ترٛیٚیِمہِ تہِ۔ دوٚپنَس، "تہٕ یہِ کیٛاہ آو؟" دوٚپنَس، "ہے دفعہ گٔے ییٚتہِ، ژےٚ تُلُتھ مےٚ جیرٕ، یہِ کیٛاہ، یہِ کیٛاہ؟" یہِ ہاے ہوٗن ووٚنُے یہِ اَکہِ دۄیہِ لَٹہِ تہٕ ژٕ چھَکھ نہٕ سَمجھان، ژٕ چھَکھ وۄنۍ مۄکلیمٕژ۔ چٲنۍ زِندگی ختم۔ دوٚپُن، "نہ، أمِس تہِ دِمو بہٕ لال کینٛہہ۔" وۄنۍ گٔے ترٛیٚیمِس نیٚچوِس نِش۔ تہٕ یہِ چھُس کانٛسہٕ کَٹھ، ساروی کھۄتہٕ لۄکُٹ۔ دوٚپنَس، "تو نیٚچوٗ، ہُہ کیٛاہ ہو؟" تَتہِ اوس کاو لنٛجہِ پٮ۪ٹھ بِہِتھ۔ دوٚپنَس، "یہِ کیٛاہ ہو؟" دوٚپنَس، "ہے، بوجے کاو۔" دوٚپنَس، "تو ہُہ کیٛاہ ہو؟ ہُتھ لنٛجہِ پٮ۪ٹھ بِہِتھ؟" دوٚپنَس، "موجے، یہِ ہے کاو۔" ووٚننَس ترٛیٚیِمہِ لَٹہِ تہِ، "ہتا گوٚبرا، ہُہ کیٛاہ ہو اَتھ لنٛجہِ پٮ۪ٹھ بِہِتھ؟" دوٚپنَس، "ہے موجے، یہِ ہے کاو۔" دوٚپنَس، "تو گوٚبرا، ژٕ وَن تہٕ مےٚ، ہُہ کیٛاہ لٔنٛڈ چھَنہٕ؟" دوٚپنَس، "اَتھ پٮ۪ٹھ کیٛاہ بِہِتھ؟" دوٚپنَس، "ہے موجے، یہِ ہے کاو۔" وَنان وَنان چھِ سَتہِ لَٹہِ أمِس برابر۔ وَنان، "یہِ ہے کاو۔" ہُہ چھَس وَنان، "یہِ کیٛاہ؟" ہُہ چھُس وَنان، "یہِ ہے کاو۔" تھوٚک نہٕ یہِ نیٚچوٗ جواب دِنَس کِہیٖنۍ تہِ۔ یہِ گٔے خۄش۔ دوٚپُن، "ییٚلہِ سُہ لال بہٕ دِمَن، سُہ دِمَن بہٕ أمۍ سٕے نیٚچوِس، ساروی کھۄتہٕ لۄکُٹ یُس چھُ۔" تہٕ یُس یہِ نیٚچوٗ چھُ، أمِس ٲس سٮ۪ٹھاہ یہِ موج ٹٲٹھ۔ أمۍ کوٚر أمِس، أمۍ سارٕ ماجہِ آلو۔ دوٚپنَس، "ژٕ یہِ مےٚ سۭتۍ، مےٚ چھےٚ ژےٚ کَتھِ رژھا اَکھ گوٚبراوٕنۍ۔" دوٚپُس، "تہٕ کینٛہہ نَے پَرواے، وۄنۍ ییٚتہِ۔" دوٚپنَس، "نہ، ژٕ یہِ مےٚ سۭتۍ،" کوٚر مےٚ زور۔ تہٕ یہِ ووٚتھ تہٕ گوٚو أمۍ سٕے سۭتۍ۔ دوٚپُس، "وۄنۍ موجی۔" دوٚپنَس، "ہَتو، یہِ لال چھُنہٕ۔" تہٕ یہِ گوٚو نیٚچوٗ حٲران۔ تہٕ یہِ کَتہِ اوٚن؟ دوٚپنَس، "تو رَٹھ ژٕ اَتھَس کٮ۪تھ۔ ؤنۍ زِ نہٕ کٲنٛسی۔ یہِ چھُے راز۔" دوٚپنَس، "ژےٚ ہاو کَرِ یہِ ترٛےٚ خَوٲہِش پوٗرٕ۔ دِژ پھَش۔" دَپان، یہِ نیٚچوٗ گوٚو حٲران تہٕ أمِس ژاو لالَس پھَش۔ اورٕ درٛاے آواز، دوٚپنَس، "ہے، وَن سا، ترٛےٚ خَوٲہِش کَرَے ژےٚ بہٕ پوٗرٕ۔" یہِ تہِ اوس تھوڑا غریٖبٕے پَہَم تہٕ أمۍ دوٚپ گۄڈٕ، "مےٚ دِ سا رۄپیہِ ٹھیلہٕ اَکھ۔" أمۍ یُتھُے یہِ خَوٲہِش کٔر پوٗرٕ تہٕ رۄپیہِ ٹھیلہٕ گوٚو پٲدٕ۔ أمۍ ییٚلہِ اَتھ منٛز وٕچھ، اَتھ منٛز رۄپیہِ۔ دوٚپُن، "گوٚوُس ٹھیٖکھٕے، یہِ چھُ برابر لال دِوان یہِ اَتھ وَنو۔" دوٚپنَس، "وۄنۍ چھے بیٚیہِ زٕ خَوٲہِش۔" دوٚپنَس، "تِم خَوٲہِش تھاو ژٕ فِلحال ییٚتھٕے۔ گۄڈٕ والہٕ بہٕ قرض ورض نکھٕ، بیٚیہِ رَٹَن بہٕ یہِ موج پانَس سۭتۍ۔ یہِ چھُ، ییٖژاہ رۄپیہِ چھِ اَتھ ٹھیلہٕ منٛز کَرُن، اَتھ چھِ گژھان بیٚیہِ پٲدٕ۔" خَوٲہِش زٕ تھایہِ أمۍ أتتھٕے وۄنۍ، یہِ گوٚو نا خۄش۔ تہٕ ییٚمۍ بَنوو دُنیاہُک۔ أمۍ بَنوو بنٛگلہٕ تہِ۔ أمِس یہِ تہِ پَرٕ اوس زِندگی منٛز، أمۍ بَنوو سورُے۔ یہِ ییٖژاہ رۄپیہِ چھِ اَتھ ٹھیلہٕ منٛز کَران، تیٖژ چھِ پٲدٕ تہِ گژھان۔ موج چھَس پانَس سۭتۍ۔ کٲم سَپدے وۄنۍ، یِم ہُم بارٕنۍ ٲسۍ، تِمَن روٗد دٮ۪ماغَس منٛز۔ یُس یہِ بوٚڑ اَکھ نیٚچوٗ چھُ، یہِ چھُ پِرٕ لٲنہِ منٛز۔ یہِ چھُ مٔکٕرۍ ؤکٕرۍ جادوٗ کران۔ تہٕ أمِس آو حسد۔ دوٚپُن، "ہتا مےٚ اوس وُمبرِ یہِ جادوٗگِری کران۔ وُمبرِ گوٚشُم پان۔ تہٕ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، أمۍ لۄکٕٹۍ أکۍ ییٖژاہ دولت ہے بَنٲو أمۍ، تہٕ یہِ کَتہِ بَنٲو أمۍ؟ أمِس ہے قرضٕکۍ لٲنٛٹۍ ٲسۍ کھٔتمٕتۍ۔ أمۍ کَتہِ أنۍ ییٖژاہ دولت؟ أمۍ تھوٚو نہٕ پَرَے کینٛہہ۔ یہِ چھُنہٕ بیٚہوانٕے کُنہِ جایہِ۔ أمۍ بَنوو تیوٗتاہ بوٚڑ مکان، یِم رۄپیہِ کَتہِ اَنہِ؟" أمِس روٗز یہِ دٮ۪ماغَس منٛز۔ أمِس ٲس خانٛدارِنۍ دٔنۍ دوٚپمَس، "تو فلٲنی بَنٲو ییٖژاہ دولت، ژےٚ کیٛاہ کوٚرُتھ؟ أمِس چھِنہٕ بَتہٕ تہِ دِوان کھٮ۪نہٕ کینٛہہ۔" تہٕ ہُہ نیٚچوٗ یُس چھُ، تٔمِس تہِ ووٚتھ یِتھَے کٲٹھۍ گَرِ پنٛگہٕ۔ دوٚپُن، "تو یُس ژےٚ ساروی کھۄتہٕ یُس مٔنٛزِم اَکھ چھُ، أمِس تہِ ووٚن خانٛدارِ، دوٚپنَس، یُس یہِ لۄکُٹ اَکھ چھُ، أمۍ کَتہِ أنۍ ییٖژاہ دولت؟ ژےٚ وُمرِ وٲتی کار کران، وُمرا وٲژٕے موزوٗرۍ کران، ژےٚ نَے بَنووُتھ کِہیٖنۍ تہٕ أمۍ نَے یے بِہِتھ اوس آسان، أمۍ کَتہِ بَنٲو ییٖژاہ دولت؟" روٗد نہ أمِس دٮ۪ماغَس منٛز یہِ کیوٚم۔ وۄنۍ یُس یہِ بوٚڑ پیر چھُ، أمِس ٲس سیٚیہِ برٛٲڑ اَکھ گَرِ۔ أمۍ أنۍ یِہوٚے رٔٹِتھ۔ أمِس پھوٚکھ جوڑا۔ تہٕ سوٗزُن أہٕنٛدِس گرس منٛز۔ یۄس یہِ بیٲر چھِ، أمِس تھووُن یہِ دٮ۪ماغس منٛز یہِ وِرد، یہِ جادوٗ زِ ژٕ بوز یِہٕنٛز کتھٕ، یِمن ماجہِ۔ موج کیٛاہ چھِ وَنان نیٚچوِس تہٕ نیٚچوٗ کیٛاہ چھُ وَنان ماجہِ۔ یِمو کَتٮ۪ن یِم رۄپیہِ، یہِ چھُے ژےٚ راز پتہ کَرٕنۍ۔ یۄس یہِ بیٲر چھِ، یہِ چھِ گژھان تہٕ یہِ چھِ گژھان اَتھ دارِ کِنۍ کھٔسِتھ، ژَتان چھِ اَندَر، بیٚہوان چھِ أتی کھٔٹِتھ۔ تہٕ اَکہِ ساتہٕ بوٗز أمۍ، یۄس یہِ موج چھِ سارا، یۄس یہِ سارٕ دٮ۪د چھِ، یہِ چھِ وَنان پنٛنِس نیٚچوِس، دوٚپنَس، "تو، ژےٚ ہا کَریٛاکھ تَتھ لالَس وۄنۍ اَکٕے خَوٲہِش پوٗرٕ، رۄپیَے یوت۔ مٔنٛگۍ زِہَس بیٚیہِ کینٛہہ۔" بیٲر چھِ بوزان۔ دوٚپنَس، "تۄہہِ نا ہٮ۪لہ نا چھِ مےٚ ضوٚرَتھ کِہیٖنۍ تہِ، زیادٕ چھِ آسان پونٛسَن ہُنٛد ضوٚرَتھ۔ دُنیاہَس منٛز زیادَے پٮ۪وان یِمنٕے ہُنٛد ضوٚرَتھ۔ حالہ نَے منٛگوس کِہیٖنۍ، ییٚمہِ ساتہٕ ضوٚرَتھ پیٚیہِ، تَمہِ ساتہٕ منٛگوس۔" بیٲر چھَنہ بوزان۔ أمۍ برٛارِ نیوٗ راز تُلِتھ، یہِ گٔے أمِس پیرَس نِش، یُس بوٚڑ بوے چھُس۔ تٔمۍ ووٚن أمِس، "یِتھ کٔنۍ چھِ دٔلیٖل۔" تہٕ کٲم گٔے، أمۍ تھوٚو وۄنۍ أمۍ بٔڑۍ نیٚچوۍ یُس پیٖر اوس، أمۍ تھوٚو یِمَن دھیان۔ یِم گٔے اُکُن یُکُن۔ سارا درٛاے اورٕ یورٕ۔ اوٚن نیٚچوٗ تہِ ترٛےٚ کوٚتام کامہِ۔ أمۍ سوٗز یہِ بیٲر بیٚیہِ۔ دوٚپنَس، "مےٚ دِ سا سُہ لال أنِتھ۔" یۄس یہِ بیٲر چھِ، أمۍ لگایہِ لٲنٛپہٕ زٕ ژور، یہِ ژیٚیہِ اَندَر، أمۍ اوٚن یہِ اَتھَس منٛز لال۔ أمۍ چھُ تھوٚومُت یہِ سَتَن تَہَن تَل کھٔٹِتھ۔ سُہ چھُ کَران اَتھ 10 دۄہہِ اَتھ لالَس نٮ۪بَر، دِوان چھُ نظرا وظرا، یہِ چھا أتی تہٕ أمۍ دِژ وۄنۍ اَتھ نظرا وظرا دِژمٕژ تہٕ تھوٚومُت اوسُکھ أتی تَہَس تَلٕے تہٕ أمۍ بیٛارِ اوٚن یہِ کٔرِتھ۔ وۄنۍ ما سَنہِ سُہ لۄکُٹ نیٚچوٗ اَتھ لالَس۔ تہٕ وۄنۍ چھِ وٲرۍ بٔڑِس نیٚچوِس۔ أمۍ تھوٚو خاندارنہِ یہِ۔ خاندارِنۍ چھِ آسان بیقل عقل۔ أمۍ دوٚپ سا، یِتھ کٲٹھۍ اوٚن سُہ لال، ییٚمہِ لۄکُٹ اکھ أمبٕر بنوو، اَتھ چھِ ترٛےٚ خَوٲہِش۔ تِم ترٛےٚ خَوٲہِش چھِ یہِ کران پوٗرٕ یہِ لال۔ دوٚپنَس، أمِس آے منٛگو ترٛےٚ خَوٲہِش، مگر لاسٹٕچ خَوٲہِش منٛگَس بہٕ دَڑٕ پَہَم۔ فی الحال منٛگوس أسۍ اَکھ خَوٲہِش، اَسہِ کیٛاہ سیُن؟ دوٚپنَس، تۄہہِ تہِ چھُے ہاکھ۔ دوٚپنَس، ہے، اَتھ ژھٕنہِ، اَتھ ہاکَس پیٚیہِ ترٛٹھ، یہِ کُسٕے کھیٚیہِ؟ یہِ ہاکھ چھےٚ کھٮ۪وان، ژےٚ چھُتھ آزَے یہِ ہاکھ روٚنمُت۔ دوٚپنَس، سۄ تَے یہِ زَنان عقل تہِ چھَنہٕ بیقل۔ دوٚپنَس، تو منٛگہٕ أتھۍ۔ منٛگاو کیٛاہ؟ دَپان، أمۍ دیُت اَتھ پھَش۔ دوٚپنَس، گۄڈٕنِچ خَوٲہِش چھِ مےٚ ناٹہٕ بَتہ کھٮ۪مہٕ ہا، گاڈٕ بَتہ کھٮ۪مہٕ ہا۔ دَپان، یِم گٔے خۄش۔ دوٚپنَس، اَوا، گۄڈٕنِچ خَوٲہِش کَرو یِہوٚے، پَتہٕ وٕچھو دوٚیِم تہٕ ترٛیٚیِم کیٛاہ کَرہوس۔ دَپان، یِمو کٔر خَوٲہِش یِہوٚے۔ دَپان، اَتہِ گٔے گاڈٕ پٲدٕ تٔلِتھ، ناٹہٕ پٲدٕ۔ دَپان، أمۍ کٔر کٲم، دوٚپنَس، ہے، کھیٚیہِ، پَتہٕ ہے کَرو ہُم زٕ خَوٲہِش۔ دَپان، یِمو لوگ کھیوٚن۔ دَپان، کٲم گٔے، یُتھُے یَڈ بٔرِتھ کھیٚیہِ أمۍ، أمۍ پیرَن تہِ، یُس أمِس بوٚڑ بوے اوس، تہٕ أمۍ سٕنٛدۍ خاندارنہِ تہِ۔ دَپان، خاندارنہِ کوٚرُن یٔڈ دود، أمۍ کھیٚیہِ بَلاے اَکھ۔ دوٚپنَس، مےٚ یٔڈ دود کوٚرُن۔ دوٚپُن، ہے، ژےٚ کھیٚیہِ تہِ بَلاے اَکھ، ژٕ چھُکھا پاگل گوٚمُت؟ ژٕ رُکیکھٕے نہٕ، ژےٚ کوٚرُتھ نہٕ تھَکٕے، ژےٚ کھیٚیہِ یَلہٕ اَتھ بَلاے۔ دوٚپُس، تو وۄنۍ ہا چھُم یٔڈ دود، بہٕ ہا پھَٹہٕ۔ دَپان، یہِ چھُ دِوان دَب۔ دوٚپنَس، تو أمِس کَر دوٚیِم خَوٲہِش، یہِ دود ژَلراو۔ پَتہٕ کَر ژٕ ترٛیٚیِم، یہِ ژےٚ دِل وَنی۔ دَپان، أمۍ کٔر دوٚیِم خَوٲہِش زِ أمِس گژھِ یہِ دود ژَلُن۔ دَپان، یُتھُے أمۍ کوٚر تہٕ دود ژوٚل۔ آیہِ وۄنۍ ہوشَس۔ دوٚپنَس، ترٛیٚیِم کیٛاہ؟ کَر دولت۔ دَپان، أمۍ دوٚپُس، دوٚپنَس، ہے، دولت تہِ ہے گٔے حقیٖقت۔ اَسہِ نہ چھُ اولاد وولاد کٕہٕنۍ، أسۍ ہے منٛگہوس اولاد۔ دَپان، أمۍ دوٚپُس، تَتھ چھُکھ پاگل گوٚمُت، اولاد منٛگٮ۪س، اولاد بَنہِ پَتہٕ، زَنان عقل چھِ بیقل آسان۔ اولاد بَنہِ پَتہٕ۔ دوٚپنَس، ہے، نہ، مےٚ باسان اولاد۔ ہُہ چھُس دَپان رۄپیہِ زَنان، خاندار چھُس دَپان اولاد۔ دَپان، گٔے پانہٕ ؤنۍ لڑٲے۔ خَوٲہِش چھِ منٛگٕنۍ وۄنۍ أمِس خاندارَس۔ تہٕ دَپان چھُس، نہ، نہ، بہٕ منٛگہٕ نیٚچوٗ۔ ہُہ چھَس نہٕ ماننٕے، یِمَن گٔے پانہٕ ؤنۍ لڑٲے خطرناک۔ پیوٚو یہِ پینڈِنٛگ أتتھٕے۔ ہُہ چھُس منٛگان، کیٛاہ چھِ اَتھ وَنان، بَچہِ، ہُہ چھُس منٛگان دولت خاندٲنی۔ تہٕ یُس یہِ أمِس لۄکُٹ بوے چھُ، یہِ چھُ نٮ۪برٕ بوزان یہِ سورُے۔ أمِس لۄکُٹ مٔنٛزِم اَکھ۔ دوٚپُن، ہتو، یے چھُ مسلہٕ کشمیٖر یہِ۔ اَتھ ہا چھُ کُس-تام لال، اَتھ چھُ پھَش پٮ۪وان دیُن، یہِ چھُ کران ترٛےٚ خَوٲہِش پوٗرٕ۔ تہٕ دَپان، یِمو تھوٚو یہِ وۄنۍ پینڈِنٛگ یہِ مسلہٕ، ترٛیٚیِم خَوٲہِش أتھی تہٕ یِم گٔے اُکُن یُکُن کامہِ، ہُہ مٔنٛزِم اَکھ ژاو، تٔمۍ دِژ اَتھ لالَس تھَپھ تہٕ أمۍ نیوٗ ژوٗرِ۔ تہٕ ہُم یُتھُے آے وۄنۍ، یِمو اوس کوٚرمُت وۄنۍ فٲصلہٕ، أسۍ منٛگو دولتٕے، أسۍ وَنو رۄپیہِ۔ یُتھُے یِم گَرٕ وٲتۍ، اَتہِ نہٕ لالٕے کِہیٖنۍ۔ دوٚپنَس، تو سُہ ہا چھُ جادوٗ لال، سُہ ہا چھُ غٲبٕے گوٚمُت۔ تۄہہِ ما گوٚو نہٕ یہِ شَکھ کہِ سُہ نیوٗ أمۍ مٔنٛزِم أکۍ ژوٗرِ؟ تہٕ یُتھُے وۄنۍ مٔنٛزِم ژاو، أمِس چھِ خاندارنہِ سۭتۍ لڑٲے گٔمٕژ۔ أمِس چھِ خاندارِنۍ سٮ۪ٹھاہ کھران۔ تہٕ ٲخٕر کار ووٚنُن أمِس خاندارنہِ، دوٚپنَس، یِتھ کٲٹھۍ چھِ دٔلیٖل، ترٛےٚ خَوٲہِش چھِ اَسہِ منٛگنہِ۔ مےٚ ہا اوٚن یِتھ کٲٹھۍ اَکھ لالا اَکھ۔ دوٚپنَس، ہاو پٔزۍ پٲٹھۍ؟ دوٚپنَس، اۭں۔ دوٚپنَس، گۄڈٕنِچ خَوٲہِش، دَپان أمۍ دوٚپنَس، ژٕ چھُکھ پاگل گوٚمُت، لال کیٛاہ خَوٲہِش کَرِ پوٗرٕ؟ تَلہ منٛگُس کینٛہہ۔ دوٚپنَس، کیٛاہ منٛگَس؟ دوٚپنَس، کیٛاہ کھٮ۪ن چیٖزا منٛگُس؟ دوٚپنَس، أمِس سَمیو نہٕ کِہیٖنۍ زبانہِ پٮ۪ٹھ۔ أمۍ کٔر گۄڈٕنِچ خَوٲہِش ژۄچہِ پلیٹا اَکھ۔ دوٚپُن، ژۄچہِ پلیٹ اَکھ ووت بٕتھِ کَنۍ۔ تہٕ أمۍ دیُت أمِس، یۄس أمِس زنان ٲس، یۄس چالاکی پَہَن، أمۍ دیُت ڈٮ۪کَس ژٔنٛڈ، دوٚپنَس، تو ژےٚ چھِ تھوٚو اَتہِ، ژےٚ کیٛازِ منٛگے اَتھِ؟ دوٚپنَس، ہے، ژےٚ ووٚنُتھ کینٛہہ منٛگُس، مےٚ مٔنٛج گۄڈٕنِچ خَوٲہِش یِہوٚے۔ تہٕ مےٚ چھا پَتہ؟ دَپان، أمۍ تُل شور خاندارنہِ۔ یِمن گٔے پانہٕ ؤنۍ لڑٲے بیٚیہِ۔ تو ژےٚ کٔرٕتھ اکھ خَوٲہِش پوٗرٕ، ژٕ چھُکھ پاگل۔ بدل کیٛازِ یِمن؟ دوٚپُس، ژےٚ ووٚنُتھ یِمن گٔے أتھۍ پٮ۪ٹھ توٗ توٗ مےٚ مےٚ۔ أمِس خاندارس کھوٚت جہل۔ دوٚپُن، ہتو ژےٚ چھا پتہ نٮ۪برٕ آسہِ کانٛہہ کَن وَن دِوان، أمِس کرو گۄڈٕ چونٛٹھٕے بنٛد۔ دَپان، أمۍ تُل یہِ ژۄچہِ پلیٹ، دوٚپُن، یہِ گٔژھِنۍ سا أمِس بٕتھِ کَنۍ چٲنٛٹِس مٔڑِتھ۔ دَپان، یہِ ژۄچہِ پلیٹ ووت، دوٚیِم خَوٲہِش گٔے یِہوٚے، أمِس گوٚو یہِ چونٛٹِس مٔڑِتھ۔ اَتہِ گٔے ژھۄپہٕ۔ دوٚپُس، بیٚیہِ حالہ ژھۄپہٕ کٔرِتھ، مےٚ دِ ترٛیٚیِم خَوٲہِش منٛگنَس بیٚیہِ ژھۄپہٕ کٔرِتھ۔ دَپان، یہِ چھِ کَران وۄنۍ کٲم، وۄنۍ منٛگہِ ہے ترٛیٚیِم خَوٲہِش دولت۔ دَپان، دوٚپنَس، وۄنۍ کَر ژھۄپہٕ، وۄنۍ نرمیکھ، بہٕ والَے ژےٚ بۄن۔ دَپان، یہِ چھِ أمِس اَتھ پلیٹَس لَمان، یہِ چھُنہٕ نیران کِہیٖنۍ تہِ۔ پھَسے أتھۍ کُن۔ تہٕ یہِ روٗد پینڈِنٛگ، ترٛیٚیِم خَوٲہِش أتھی، تہٕ یہِ چھُ أمِس لَمان اَتھ پلیٹَس۔ یہِ چھُس نہٕ وۄتھان کِہیٖنۍ تہِ۔ ہُہ کیٛاہ بَنہِ؟ تٔمِس گٔے زبانٕے اَمہِ سۭتۍ بنٛد۔ تہٕ ییٚلہِ تھوٚک أمِس، ییٚلہِ عٲرَق ووت، دوٚپُن، یہِ نا نیرِ کِہیٖنۍ تہِ۔ دَپان، یہِ گوٚو وۄنۍ مجبوٗر ترٛیٚیِم خَوٲہِش یہِ وَننَس زِ یہِ پلیٹ گژھِ أمِس اَمہِ ٲسہٕ پٮ۪ٹھ تھوٚد وۄتھُن۔ دَپان، یُتھُے أمۍ ترٛیٚیِم خَوٲہِش کٔر، یہِ پلیٹ ووٚتھ ٲسہٕ منٛز تھوٚد۔ تہٕ مۄکلے أمِس ترٛےٚ خَوٲہِش۔ یہِ چھُ پَتہٕ منٛگان رۄپیہِ وۄپیہِ، مگر اَتہِ چھَنہٕ خَوٲہِش گژھان کِہیٖنۍ، اَتھ ٲسۍ ترٛے خَوٲہِش۔ دَپان، أمۍ کوٚر یہِ لال نٮ۪بر، أمۍ کھوٚت جہل، أمۍ کوٚر اَتھ کَش۔ کَش یُتھُے کوٚرُن، بناو تصُب دار، تٔمۍ روٚٹ ہلمَس منٛز۔ تہٕ تٔمِس پیٚیہِ نظر، یُس یہِ لال چھُ، یہِ چھُ یِمن سارنٕے نِش آمُت نٔژِتھ۔ یہِ ژاو بیٚیہِ اَندر۔ تہٕ ہوٚتہِ یُس یہِ لۄکُٹ اکھ اوس، سُہ چھُ ماجہِ سۭتۍ خۄش۔ یُس وۄنۍ دوٚیِم اکھ اوس، سُہ تہِ تِتھَے کٲٹھۍ پینڈِنٛگ، تٔمِس نیوٗکھ لالٕے، مۄکلیو سیاپَے۔ تٔمۍ سٕنٛز خَوٲہِش تہِ گٔے نہٕ پوٗرَے۔ تہٕ ترٛیٚیمِس أکِس گٔے سارے خَوٲہِش ضایع۔ تہٕ اَمہِ دٔلیٖل تَل چھُ مطلب کہِ ہمیشہِ گژھِ اِنسان سوٗنٛچِتھ سَمجِتھ کار کَرُن۔ تہٕ زیادٕ لالچی تہِ گژھِ نہٕ کَرٕنۍ کِہیٖنۍ تہِ۔ وۄنۍ چھُ اَتٮ۪ن مسلہٕ کہِ گۄڈٕنِکۍ أکۍ مٔنٛجۍ گۄڈٕنٮ۪تھٕے رۄپَے، کیونکہِ تٔمۍ کوٚر اَتٮ۪ن دٮ۪ماغ استعمال، تٔمِس وٲژ رۄپَے۔ تہٕ ہُمو ژُے پانہٕ ؤنۍ لڑایہِ۔ لڑایو سۭتۍ چھُنہٕ کانٛہہ تہِ چیٖز اَندان کِہیٖنۍ تہِ۔ تِمو کوٚر نہٕ دٮ۪ماغ استعمال کِہیٖنۍ تہِ۔ تہٕ اُمید آسہِ یہِ دٔلیٖل آسِوٕ تۄہہِ پسنٛد، تہٕ برونٛٹھ کُن مِلو بدل کُنہِ دٔلیٖل منٛز۔ توٚتام السلام علیکم۔